اللہ تعالیٰ ہس روٗزِن حمد و ثنا اور درود و سلامن ہُنٛد مستحق، تہٕ سانہِ طرفہٕ ٲسِن بے حد تہٕ بے شمار درود با حضرت رسول کریم صلی اللہ تعالیٰ علیہ وسلم۔ فرمو پیغمبر کریم علیہ الصلوۃ والسلام، "من صام رمضان"، ییٚمۍ شخصن روزدٔری کٔر اختیار رمضانس اندر، روزدر روٗد ایمانا و احتسابا، زٕ چیٖز مد نظر تھٲیِتھ، اکھ کہِ یہِ چھُ ایمان حصہٕ، یعنی ایمان چھُس یتھ کتھِ پٮ۪ٹھ کہِ یہِ چھُ اللہ تعالیٰ سٕنٛدِ طرفہٕ حُکم، یہِ چھُ اسلام کیو ارکانو منٛز اکھ رُکُن، اور یِہوٚے ایمان دِلس اندر تھٲیِتھ تھووُن رمضان۔ اللہ تعالیٰ سٕنٛدِس آسنس پٮ۪ٹھ تہٕ قدرتس پٮ۪ٹھ چھُس ایمان، پتہٕ تھووُن روزدٔری رمضانٕچ، و احتسابا، بیٚیہِ تھووُن ثوابٕچ اُمید۔ احتساب، خیال کہِ رۄب سٕنٛدِس دربارس منٛز میلہِ مےٚ یتھ ثواب، یہِ نہٕ کینٛہہ یہِ گوٚو دُعا تہٕ گژھِ دُعا، پانس تام چھُس قبوٗل تھایا نہ تھایا، امہِ اندازٕ نہٕ کٔرۍ بِچار کینٛہہ، بلکہِ نیستی تہٕ ندامت ثوابٕچ تھٲیِو اُمید۔ غفر له ما تقدم من ذنبه، تٔمِس شخص سٕنٛدۍ پٔتِم گۄناہ چھِ معاف یِوان کرنہٕ۔ چوٗنٛکہِ رمضان پاکس متعلق یِتھ پٲٹھۍ أسۍ سٲری زانان چھِ، سٲری چھِ زانان کہِ فتحت ابواب الجنة، اذا دخل رمضان فتحت ابواب الجنة وغلقت ابواب النار۔ پٔتمہِ جمعہ تہِ بوزناو۔ البتہ بعض اوقات چھِ کینٛژن اشخاصن اشکال گژھان پٲدٕ، شکوک گژھان پٲدٕ کہِ نبی پاک صلی اللہ علیہ وسلم فرمو، ییٚلہِ رمضانُک رٮ۪تھ چھُ دٲخل گژھان، جنتٕکۍ دروازٕ چھِ یِوان یَلہٕ ترٛاونہٕ اور جہنمٕکۍ دروازٕ چھِ یِوان بنٛد کرنہٕ۔ اَمہِ حدیثُک معنی کیٛاہ گوٚو تیٚلہِ؟ کہن رٮ۪تن چھِ آسان جنتس دروازٕ بنٛد، کہن رٮ۪تن چھِ آسان جنتس دروازٕ بنٛد۔ کیٛازِ ییٚلہِ نبی پاک صلی اللہ علیہ وسلم فرمو، "اذا دخل رمضان فتحت ابواب الجنة"، جنتٕکۍ دروازٕ چھِ یِوان یَلہٕ ترٛاونہٕ ییٚمہِ ساتہٕ رمضان چھُ دٲخل گژھان۔ گوٚو محرم، صفر، ربیع الاول، ربیع الثانی، جمادی الاولیٰ، جمادی الثانیہ، رجب، شعبان، شوال، ذوالقعدہ تہٕ ذی الحجہ، یعنی رمضان ورٲے۔ باقین کہن رٮ۪تن چھِ آسان جنتس دروازٕ بنٛد۔ اور وغلقت ابواب النار، اور جہنمٕکۍ دروازٕ چھِ بنٛد یِوان کرنہٕ ییٚمہِ ساتہٕ رمضان چھُ گژھان دٲخل۔ اَمیُک معنی گوٚو، کہن رٮ۪تن کیٛاہ چھُ آسان جہنمس دروازٕ؟ کہن رٮ۪تن چھِ آسان دروازٕ یَلہٕ، اور یَتھ رمضان کِس رٮ۪تس چھِ گژھان دروازٕ بنٛد۔ أتۍ اوس وٕنۍ اکھا خۄطبہٕ برونٛہہ کَنہِ فون، دوٚپُن، ہتہٕ حظ، یُس أسۍ وَنان چھِ اسلام کہِ آز حظ چھُ گژھان رمضانس اندر جنتٕکۍ دروازٕ یَلہٕ تہٕ جہنمٕکۍ دروازٕ چھِ گژھان بنٛد۔ اَمیُک مطلب گوٚو، اگرے آز کانٛہہ کٲفِر مَرِ یا بے نمٲزۍ موٗد، شرک کرن وول موٗد، جنتٕکۍ دروازٕ یَلہٕ، جہنمٕکۍ دروازٕ بنٛد، سُہ گژھِ نا تیٚلہِ جہنمس کِہیٖنۍ، سُہ گژھِ تیٚلہِ جنتس؟ جنتس گوٚو نہٕ وُنہِ کانٛہہ، نہ گوٚو وُنہِ جہنمسٕے کانٛہہ۔ یوٚتتھ یعنی جنتٕکۍ دروازٕ یَلہٕ تہٕ جہنمٕکۍ دروازٕ، تَمیُک مطلب گوٚو تیٚلہِ بیٚیَن الفاظن منٛز، کہن رٮ۪تن منٛز یُس تیٚلہِ مَرِ، تَمہِ ساتہٕ چھُ سُہ جنتٕکۍ دروازٕ بنٛد، تیٚلہِ چھِ سٲری گژھان کہن رٮ۪تن جہنمس، یُس رمضان ورٲے مَرِ۔ یہِ گوٚو نا تیٚلہِ أمۍ سٕنٛدِ سونٛچہِ حساب یی معنی کہِ کہن رٮ۪تن اگرے مومِن تہِ مَرِ، تَمہِ دۄہ چھُ آسان جنتٕکۍ دروازٕ بنٛد، تہٕ سُہ ما گژھِ تیٚلہِ شاید جہنمس؟ نہ، نہ، نہ۔ جنتس تہٕ جہنمس گوٚو نہٕ وُنہِ کانٛہہ۔ سٲری چھِ وُنہِ، ییٚلہِ اِنسان دُنیاہَس منٛز مَران چھُ، یہِ چھُ عالمِ برزخس اندر آسان۔ کیٛازِ جنتس تہٕ جہنمُک معاملہٕ کر چھُ یِنہٕ وول پیش؟ ییٚلہِ قیامت لگہِ، پتہٕ گژھِ محشرس منٛز حساب و کتاب، اور اَمہِ پتہٕ یِن اَدٕ جنتی جنتس ترٛاونہٕ، جہنمی جہنمس ترٛاونہٕ۔ اما سنا تیٚلہِ کیٛازِ چھِ آز آسان جنتی دروازٕ یَلہٕ تہٕ جنتٕکۍ دروازٕ یَلہٕ تہٕ جہنم دروازٕ بنٛد؟ عزتن تہٕ احترامن رمضان کہِ رٮ۪تہٕ کہِ برکتس تہٕ ییٚمہِ کِس فضیلتس مدِ نظر تھٲوِتھ۔ یعنی نہ چھُ یِتھ پٲٹھۍ أسۍ بعض اوقات پننہِ کٲشرِ حساب چھِ وَنان، دَپان حظ خانٛدر چھُ تہٕ وۄنۍ چھُ اورٕ یُن، مطلب، پَژھٮ۪ن، ییٚتہِ أسۍ یہِ لَب چھِ، یہِ چھِ یِہوٚے تھوڑا باسان یِہوٚے خراب ہِش لَب، اَتھ تھٲیزیو رُت پَہَم پَردٕ بٕتھِ۔ نَتہٕ ییٚتہِ مہ لَبہِ کَرُن۔ یعنی تِہِنٛدٮ۪ن عزتن تہٕ احترامن ہے، یہِ چھِ یِہوٚے کھوٚت ہیوٗ ییٚتٮ۪ن گوٚمُت یہِ کوٗن، تہٕ یَتھ تھٲیزیو جان پَہَم پَردٕ، شامیانُک اَکھ حِصہٕ تھٲیزیو اوکُن، تاکہِ یہِ یی نہٕ نظرِ کِہیٖنۍ۔ یہِ کَمہِ موٗجوٗب چھِ أسۍ کَران؟ عزتن تہٕ احترامن پَژھٮ۪ن خٲطرٕ، تِمن گٔژھ یَتھ کھوٚتِس کُن نظر پیٚنۍ کِہیٖنۍ۔ تہٕ یِتھَے پٲٹھۍ چھُ عزتن تہٕ احترامن رمضان کِس رٮ۪تس اندر اللہ سبحانہ تعالیٰ جنتٕکۍ دروازٕ ؤتھۍ تھاوان اور جہنمٕکۍ دروازٕ چھُ تھاوان بنٛد۔ ییٚلہِ کہِ زن کہن رٮ۪تن حدیث کہِ مُطابق تیٚلہِ أتھۍ حدیثس منٛز چھُ پانے سمجھ آو، کہن رٮ۪تن چھُ جہنمٕکۍ دروازٕ آسان یہِ ہسا یہِ یَلہٕ تہٕ جنتٕکۍ دروازٕ چھِ آسان بنٛد۔ اور وننہٕ آو، ییٚلہِ رمضان چھُ یِوان، ونادى مناد، ناد دِنہٕ وول اکھ چھُ ناد دِوان، یا باغی الخیر اقبل، اے خٲر ژھانڈن والیا، ول سا آوٕے ہسا رمضان۔ کٲشِر پٲٹھۍ کر قبوٗل رمضان۔ کٲشِر پٲٹھۍ ییٚلہِ رمضانُک رٮ۪تھ چھُ یِوان، یِم دیٖندار، نماز گُزار، قرآنُک تلاوت کرن وٲلۍ چھِ آسان، تِمن چھُ آواز دِنہٕ وول دِوان۔ مطلب، یہِ بوزان چھُنہٕ تُہٕنٛدِ آواز، یہِ چھُ بذاتِ خود، یعنی روح شریعتس اندر بذاتِ خود کہِ ییٚلہِ رمضان آو، یہِ چھُ یِوان خٲرُک آلو، ییٚتہِ چھُنہ یِوان۔ یعنی زن تہِ چھُ آلو دِنہٕ وول آلو دِوان کہِ ہے، خٲر کرن والیا، خٲر ژھانڈن والیا، أکی آوٕے خٲرُک رٮ۪تھ، لاگ خٲرس پٮ۪ٹھ زیادٕ گُرٮ۪تھ کرُن۔ یا باغی الشر، اے گُناہ ژھانڈن والہِ اِنسانا، اقصر، لاگ کمی کرٕنۍ۔ کیازِ رمضانُک رٮ۪تھ آو، ژٕ چھُکھ بے نمٲزۍ، ژٕ چھُکھ قرآن نہٕ پران، ژٕ چھُکھ تلاوت نہٕ کران، ژٕ چھُکھ، ژٕ چھُکھ، ژٕ چھُکھ۔ رمضانُک رٮ۪تھ آوُے توبُک رٮ۪تھ، لاگ یَتھ اندر گۄناہن ختم کرنٕچ کوٗشِش کرٕنۍ۔ لاگ کَہَن رٮ۪تن کوٗشِش جامع مسجد کرنَس، لاگ رمضان اندر نمازِ ہُنٛد الحمدللہ پانس اندر نہ سُہ پیمان اختیار کرُن، پانس منٛز ترٛاو آز نمازِ ہُنٛد زیورُن، قرآنُک زیورُن، عبادتُک زیورُن، تقوہُک زیورُن، اور اللہ تعالیٰ سٕنٛدِس دربارس اندر گٔے اللہ تعالیٰ اَسہِ رستگار۔ اور ونُک مراد چھُ مسلمانو کہِ یہِ رمضانُک رٮ۪تھ یُس چھُ آسان عزتُک تہٕ احترامُک رٮ۪تھ، یتھ اندر چھُ انتہٲئی زیادٕ فضیلت بیان آمٕژ کرنہٕ۔ اور یہِ فرموو نبی پاک صلی اللہ علیہ وسلمو، "من قام رمضان ایمانا واحتسابا غفر له ما تقدم من ذنبه"۔ ییٚمۍ شخصن رمضانس اندر قیام کوٚر، یعنی قیام اللیل کوٚر، تہجد نماز پٔرٕن، یتھ أسۍ تراویح تہِ چھِ بیٛاکھ الفاظس منٛز استعمال یِوان لفظ کرنہٕ، ییٚمۍ تراویح نماز پٔر ایمان سان، بیٚیہِ تہِ ووٚنُس ثوابٕچ اُمید، "غفر له ما تقدم من ذنبه"، تٔمۍ سٕنٛدٮ۪ن پٔتمٮ۪ن گۄناہن تہِ چھُ یِوان اللہ تعالیٰ سٕنٛدِ دربار منٛز معاف کرنہٕ۔ اور نبی صلی اللہ علیہ وسلمو فرمو، "الصلوات الخمس، الصلوات الخمس"، پانٛژھ نماز، "ورمضان الی رمضان"، رمضان پٮ۪ٹھ رمضانس تام، بیٚیہِ الفاظن منٛز، "والجمعة الی الجمعة"، جمعہ پٮ۪ٹھ جمعہس تام، "مکفرات ما بینہن"، سُہ چھُ گۄناہن پانے کران معاف، یہِ تِمن درمیان گژھِ۔ "ما اجتنبت الکبائر"، او کما قال صلی اللہ علیہ وسلم۔ مگر ییٚلہِ سوائے گۄناہ، کبیرہ گۄناہ، مطلب یک طرف یِن ترٛاونہٕ، مطلب کبیرہ گۄناہ، بٔڑۍ بٔڑۍ گۄناہ گژھن نہٕ آسٕنۍ گٔمٕتۍ کِہیٖنۍ۔ پانٛژھ نماز ییٚلہِ اِنسان پران چھُ صبح پٮ۪ٹھ پیشن تام، پیشنس تام یِم اتھ درمیان لۄکٕٹۍ لۄکٕٹۍ گۄناہ چیٖز چاٹے چھِ گژھان، تِم چھِ اللہ تعالیٰ پیشن پٮ۪ٹھ سۭتۍ معاف گژھان۔ یِتھے پٲٹھۍ پٮ۪ٹھ دِگر، پیشن پٮ۪ٹھ دِگر یہِ غلطی گٔے، تَتھ کَرِ معاف۔ مگر بٔڑۍ گۄناہ گژھن نہٕ آسٕنۍ، تِم گژھن لۄکٕٹۍ لۄکٕٹۍ، اگر یہِ گۄناہ آسہِ گوٚمُت، اور سُہ چھُ پرٛٮ۪تھ أکِس اِنسانَس گٔژھِتھ یِن۔ یِتھے پٲٹھۍ جمعہ نماز پَرِ أسۍ وٕنکیٚس اِنشاءاللہ پَرو، تَمہِ پَتہٕ یُس نٔیِس جمعہ تہِ لۄکٕٹۍ لۄکٕٹۍ گۄناہ خطا کینٛہہ چھِ بعض اوقات گژھان، نوٚو جمعہ پَرنہٕ سۭتۍ گژھن تِم معاف۔ یا بیٚیہِ الفاظن اندر یُس اَسہِ پٔتِم جمعہ پوٚر، تَتہِ پٮ۪ٹھ یَتھ ہفتَس تام أسۍ لۄکٕٹۍ لۄکٕٹۍ کینٛہہ پیٖنٛتۍ پیٖنٛتۍ گۄناہ گٔے، کھربن منٛز چھُ دۄہس گژھان، اور أزکہِ وٕنیُک جمعہ پرنہٕ سۭتۍ چھُ سُہ انشاءاللہ معاف پٔتِم گژھان۔ اور فرمووُکھ، "رمضان الی رمضان"، اَکہِ رمضانہٕ پٮ۪ٹھٕ بیٚیِس رمضان کِس رٮ۪تس تام، ؤری کِس بیٚیِس رمضان کِس رٮ۪تس تام، یِم درمیانس منٛز لۄکٕٹۍ لۄکٕٹۍ گۄناہ چھِ گژھان، بڑٮ۪ن گۄناہن ہٕنٛز چھَنہٕ کَتھ کینٛہہ، لۄکٕٹۍ لۄکٕٹۍ گۄناہ، تِم چھِ گژھان پانے رمضان ٹُو رمضان معاف۔ یعنی ہُمہِ رمضان منٛز در أسۍ دۄہ روزٕ، یَتھ رمضانس منٛز تہِ چھِ وۄنۍ انشاءاللہ روزدر، یِم منٛزس لۄکٕٹۍ لۄکٕٹۍ گۄناہ گٔے، ایمان گژھِ آسُن، اعتقاد گژھِ آسُن، توحید گژھِ آسُن، یقین گژھِ آسُن، توکل تہٕ بھروسہٕ گژھِ اللہ تعالیٰ ہس پٮ۪ٹھ آسُن۔ اللہ تعالیٰ کٔرِنۍ یِمن سارنٕے گۄناہن معاف۔ رۄبس چھِ منٛگان کہِ رۄبا، یِم اَسہِ اندر وٕنکیٚنس تہِ چھِ دُہٕلۍ کھاہ روزان، خاص کر تِم لُکھ یِم تٔژ تٔژ کٲم چھِ، مطلب کاندرِ کٲم کران، اکثر چھُ تِمن اندر لبنہٕ یِوان، اکثر چھُ تِمن اندر لبنہٕ، کیازِ اوترٕ پٮ۪ٹھ گٔے واریاہن سۭتۍ کینٛژن کتھن، دپان، نہ حظ، اَسہِ چھُ نارٕ کٲم، اَسہِ چھُنہٕ حظ سُہ برداشت گژھان کِہیٖنۍ۔ اگرے تِمن روزدٔری منع چھُنہ کران توٚنٛدرُک مثال، بہتر چھُ تِہنٛدِ خٲطرٕ تِم کٔرِن توٚنٛدرٕ کٲم بنٛد۔ راتس کٔرِن توٚنٛدرٕ کٲم، دۄہس تھٲیِو مگر یَلہٕ، دۄہس تھٲیِو نہٕ روزدٔری۔ مطلب، اسلام دِیہِ نہٕ تِمن جوٲزی تہِ کِہیٖنۍ، تُہۍ چھِو کاندٕرۍ تہٕ تُہۍ کٔرِو۔ مثال، کیازِ واریاہ کاندٕرۍ چھِ یِم آز کٲم چھِ کران، اللہ تعالیٰ کٔرِنکھ برکت تِجارتس اندر۔ مگر سبب چھُ نہٕ اَسہِ منٛز روزدٔری آز چھُنہٕ تھاوُن کِہیٖنۍ، تِکیازِ آز حظ چھِ اَسہِ نارٕ سۭتۍ پٮ۪وان کٲم کَرٕنۍ، ترٛیش چھِنہٕ ہٮ۪کان چٮ۪تھ کِہیٖنۍ۔ یِم چیٖز چھِ تِمن شیطٲنی وساوس، اور یِمو چیٖزو نِش پَزِ اَسہِ اجتناب کَرُن۔ اور واریاہ جوان چھِ یِم نہٕ اَمہِ قٕسمٕچ کٲم تہِ چھِ کران کِہیٖنۍ، تِم چھِ وٕنکیٚنَس تہِ دُہٕلۍ کھاہ روزان حظ، تِم چھِ وٕنکیٚنَس تہِ دُہٕلۍ کھاہ روزان۔ اور سبب کیٛاہ؟ کِہیٖنۍ نہٕ، بس یہِ آرکھا چھُ۔ کٔمِس تام چھُ بلیک مجھے گٔمٕژ 60 ؤری برونٛہہ۔ تیٚلہِ اوس مول، بُڈبب، پِتٕر وِتٕر تہِ زِندَے، راوُن مےٚ أکِس منٛز، تِکیٛازِ دوٚپُن حظ، مےٚ گٔے اَتھ تیٚلہِ۔ مےٚ چھُ پانہٕ یَتھ وٕچھمُت لۄکُٹ، ییٚلہِ مےٚ بوٗز، تٔمِس چھِ گٔمٕژ بلیک موشن۔ کُنی چھُنہٕ تٔمِس پرہیز، سانی محلُک چھُ۔ کُنی چھُنہٕ تٔمِس پرہیز، سِوٲے روزدٔری چھُنہٕ پرہیز۔ سِگریٹَس چھُنہٕ پرہیز، تَموکِس چھُنہٕ پرہیز، بے نمٲزی چھُنہٕ پرہیز۔ مطلب، کُنی چھُنہٕ۔ تٔمِس دَپان، نہ حظ، کٲشِر پٲٹھۍ حظ، ہے، ژےٚ کیٛازِ چھُکھ مےٚ شالا کھٮ۪وان؟ دوٚپُس، ژےٚ چھُکھ پَرُس مےٚ کیٛاہ تام نا سُہ ٹان تھوٚمُت۔ دوٚپُن، بہٕ پَرُس زامُت اوسُس۔ دوٚپُن، تیٚلہِ اوس سُہ چون مول۔ مطلب، کُنہِ پٲٹھۍ۔ اَصٕل ترٛیش کٔرٕکھ مۄکٕر۔ ہے، بہٕ بۄنہٕ کَنہِ چٮ۪وان ژےٚ ہٮ۪کَے، مطلب، بہانہٕ بٲزی بِسیار کَران۔ اور دھوکہٕ دِمو أسۍ پانہٕ ؤنۍ اَکھ أکِس، مگر عرشہِ وٲلِس رۄبَس ہٮ۪کوا دھوکہٕ دِتھ؟ اس لیے یُس اَسہِ اندر وٕنہِ تہِ اندر خرافات اندر کرٛیٚہنہٕ سان چھُ عمل کران، کٕہٕنۍ چھُنہٕ زانان سوائے اکھ اللہ سبحانہ و تعالیٰ، بیٚیہِ أمِس پَنُن پان بہٕ کوتاہ چھُس پٔزیور اَپزیور۔ تہٕ بہرحال اللہ تعالیٰ سٕنٛدِس دربارَس اندر چھِ أسۍ سٲری دُعا کران کہِ رۄبا، یِم تہِ بے نمٲزۍ چھِ اَسہِ اندر، یِم تہِ مطلب بے روز دُہٕلۍ کھاو چھِ آسان، مطلب تِمن سارنٕے کر رۄبا ہدایت اور سانہِ روزٕ تہِ کر قبوٗل، سٲنۍ نماز تہِ کر قبوٗل۔ بارک اللہ لی ولکم۔